شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. أما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ولقد وصينا الذين أوتوا الكتاب من قبلكم وإياكم أن اتقوا الله. اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار تعریف و تحمیدن، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن درود و سلامن پتہٕ، سامعین و ناظرین، ماہ رمضان کِس سلسلہ وار سحری ہٕنٛدِس یتھ پروگرامس اندر، یُس زن الحمدللہ جٲری و سٲری روزِ دۄن عشرن رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ، ٲخری عشرس اندر چھِ مسلمان قیام اللیلس اندر پنُن پان کران پیش، اور اس لیے چھِ سٲنۍ صدائے حقٕچ کوٗشش روزان کہِ گۄڈٕنِکٮ۪ن دۄن عشرن کرہو تُہۍ أسۍ اللہ تعالیٰ سٕنٛدیو فرامین مقدسو سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدیو تعلیٖماتو سۭتۍ منور مشرف۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ چھُ أزکِس یتھ سحری ہٕنٛدِس پروگرامس اندر تۄہہِ تہٕ مےٚ کتھ کرٕنۍ، تۄہہِ تہٕ مےٚ بوزُن، ہیٚچھُن، سُہ گوٚو رمضان تہٕ تقویٰ۔ ییٚلہِ أسۍ قرآن و سنتُک مطالعہ چھِ کران، یۄس تہِ عبادت أسۍ انجام چھِ دِوان، تِم فرائض ٲسِن، سنن ٲسِن، واجبات ٲسِن، نوافل ٲسِن، تِم دۄہلہِ ٲسِن، روتلہِ ٲسِن، سُہ رمضان ٲسِن، حج ٲسِن، عمرہ ٲسِن، تمام عباداتن ہُنٛد نچوڑ چھُ، سُہ گوٚو حصوٗلِ تقویٰ۔ اللہ تعالیٰ چھُ فرماوان حٲج صٲبس، اے حاجی، ییٚلہِ ژٕ گرِ نیرکھ، ژٕ تُلزِ زادِ راہ سۭتۍ، مگر سۭتۍ چھُس فرماوان، ساروی کھۄتہٕ افضل زادِ راہ چھُ چانہِ خٲطرٕ، سُہ گوٚو تقویٰ۔ اللہ تعالیٰ چھُ فرماوان روزدارس، ژٕ روز روزدار۔ اللہ تعالیٰ چھُ فرماوان، امہِ سۭتۍ کرے ژےٚ بہٕ غفر له ما تقدم من ذنبه، امہِ سۭتۍ کرے ژےٚ بہٕ پننہِ رحمتُک خصوٗصی حصہٕ عطا، امہِ سۭتۍ کرے ژےٚ بہٕ پننہِ مغفرتُک خصوٗصی نزول۔ مگر ییٚلہِ قرآن مجیدٕچ آیت چھِ پران، کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ اللہ تعالیٰ چھُ فرماوان، امہِ سۭتۍ چھُ رۄب یژھان بندس متقی تہٕ پرہیزگار وٕچھُن۔ قرآن مجیدن ووٚن، اتل ما اوحی الیک من الکتاب واقم الصلاۃ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ یۄس اللہ تعالیٰ ہن وحی تۄہہِ کُن نٲزِل کٔر، سۄ روٗزِو تُہۍ پران، تلاوت کران، بیٚیہِ روٗزِو نماز قٲیِم کران۔ یِمن تمام عباداتن نِش چھُ اللہ تعالیٰ یژھان۔ نماز چھِ پزِ أکِس انسانس فحش گویی نِش، بُرٲیی نِش، سوٗ نِش، اللہ تعالیٰ سٕنٛدِ نافرمٲنی نِش، بد عملی نِش، بد اخلٲقی نِش، بے حیٲیی نِش دوٗر رٹان۔ اللہ تعالیٰ چھُ یژھان پرٛٮ۪تھ کُنہِ عبادتہٕ منٛز پننِس بندس تہٕ بندی وٕچھُن۔ یہِ گژھِ آسُن متقی تہٕ پرہیزگار، أمِس گژھِ تقویٰ گژھُن حٲصِل۔ تقویٰ کیٛاہ گوٚو؟ تقویٰ گوٚو وقایتُن، بچنا، پرہیز کرنا، احتیاط کرنا۔ یہِ گوٚو لغوی طور۔ اصطلاحی طور کیٛاہ گوٚو؟ اصطلاحی طور گوٚو رب العالمین سٕنٛدِ خوفہٕ سۭتۍ لۄکٕٹۍ تہٕ بٔڑۍ گۄناہ ترٛاوٕنۍ، فرائضن ہُنٛد اہتمام کرُن، پنُن نفس حرام کامیو نِش پتھ رٹُن۔ یِہوٚے گوٚو تقویٰ۔ امام فخر الدین رازی رحمۃ اللہ علیہ چھُ ونان، تقویٰ گوٚو الخشیہ، تقویٰ گوٚو کھوژُن، چاہے سُہ لۄکُٹ گۄناہ آسہِ یا بوٚڑ گۄناہ آسہِ۔ اللہ تعالیٰ فرماوان در سورہ نساء، فرماوان، "ولقد وصینا الذین اوتوا الکتاب۔" مسلمانو، یِم چھِ زٕ لفظ، اکھ گٔے نصیحت تہٕ وصیت۔ وصیتس منٛز چھُ تاکید آسان، وصیتس منٛز چھُ خصوٗصی أکِس انسانس اللہ تعالیٰ سٕنٛدِ طرفہٕ یا انسانن ہٕنٛدِ طرفہٕ پیغام آسان۔ اور اگر یہِ وصیت کانٛہہ مٔشرایہِ، سُہ چھُ بارگاہ الہیس اندر مجرم تہٕ گۄناہ گار۔ رب فرماوان، "ولقد"، و بیٚیہِ لَ البتہ، "قد"، بتحقیق، "وصینا"، اسہِ کٔر خصوٗصی تاکید، "الذین"، تِمن لوٗکن، "اوتوا"، یِمن اسہِ دیُتمُت اوس، "الکتاب"، کتاب، "من قبلکم"، تۄہہِ برٛونٛہہ، یعنی اہل کتابن تہِ کوٚر اسہِ یہِ حکم، "و ایاکم"، و بیٚیہِ "ایاکم"، تۄہہِ تہِ کوٚر اسہِ یہِ حکم، ان اتقوا، تاکہ تُہۍ کھوٗژِو اللہ پننِس رۄبس۔ یتھ اُمتس تہِ چھُ خصوٗصی طور وننہٕ آمُت، تُہۍ گٔژھِو تقوی گُزار، پنٕنۍ لیل و نہار دِوان پیش کٔرِتھ۔ أمِس بندس تہٕ بندی چھُ امہِ خٲطرٕ سپیشل ٹریننگ کورس، سُہ گوٚو ماہِ رمضانس اندر، ییٚمہِ خٲطرٕ رۄبن ترٛےٚ لفظ کٔر استعمال۔ گۄڈٕنیُک لفظ لعلکم تتقون، دوٚیِم لعلکم تشکرون، ترٛیٚیِم لتکبروا اللہ علی ما ہداکم۔ گۄڈٕنیُک لفظ کیٛاہ چھُ؟ لعلکم تتقون، تاکہ تُہۍ گٔژھِو پزے پنُن پان دِوان متقی تہٕ پرہیزگار پیش کٔرِتھ۔ ییٚمِس یہِ حٲصِل گوٚو، سُہ گوٚو ماہِ رمضان کِس خٲرس اُمیدوار، برکتس اُمیدوار۔ تٔمۍ سٕنٛزِ نایہِ لوٚگ تار، یُس امہِ پتہٕ تہِ ماہِ رمضان یا ماہِ رمضان نیرنہٕ پتہٕ بیٚیہِ گوٚو تٔتھۍ معصیتس تہٕ نافرمٲنی ہٕنٛدِس کردارس منٛز پنٕنۍ لحظات و لمحات کران پیش۔ سُہ انسان چھُ انتہٲئی زیادٕ بدقسمت اور سُہ انسان چھُ انتہٲئی زیادٕ پھٹکار تہٕ دُتکار لبن وول۔ اوے ییٚلہِ أسۍ امام ابن عبد البر أمۍ سٕنٛز کتاب چھِ پران، امہِ پتہٕ چھِ یہِ لیکھان، ییٚمہِ ساتہٕ حسن بن علی رضی اللہ تعالیٰ عنہمان امیر معاویہ رضی اللہ تعالیٰ عنہ سٕنٛدِس حقس منٛز دستبردٲری ہُنٛد کوٚر شیٚیہِ ریٚتۍ اعلان، کلیٖن چِٹ دِژٕن اور کلیٖن ورق دیُتُن۔ امہِ پتہٕ دوٚپُن، بہٕ چھُس بردو رغبت مسلمانن ہٕنٛز اجتماعیت بحال تھاونہٕ خٲطرٕ پنُن پان دستبردٲری منٛز پیش کران۔ اس کے بعد حسن بن علی رضی اللہ عنہما کوفچہِ مسجد اندر خطاب کرنہٕ پتہٕ یِہوٚے اکھ سینٹنس لوٗکن ونان، الا ان اقیس القیس التقی۔ ساروٕے کھۄتہٕ دانا، ذہین، فطین، چالاک، انٹلیکچوئل۔ سُہ کُس گوٚو؟ ساروٕے کھۄتہٕ خۄش قسمت۔ سُہ نہٕ یُس کُرسی پٮ۪ٹھ آسہِ بِہِتھ، سُہ نہٕ یُس منصبس تہٕ عہدس پٮ۪ٹھ آسہِ بِہِتھ، ییٚمِس صدارت تہٕ وزارت آسہِ، یُس کمپنین تہٕ فیکٹرین ہُنٛد مٲلِک آسہِ۔ الا ان اقیس القیس، ساروٕے کھۄتہٕ دانا تہٕ ساروٕے کھۄتہٕ عظمت تہٕ ساروٕے کھۄتہٕ چالاک تہٕ ساروٕے کھۄتہٕ باضمیٖر تہٕ باصلٲحیت انسان گوٚو سُہ التقی، یُس پزے آسہِ متقی تہٕ پرہیزگار۔ و احمق الحمق، ساروٕے کھۄتہٕ بیوقوف تہٕ کم عقل تہٕ کُنٛد ذہن تہٕ دُتکارس تہٕ پھٹکارس منٛز گوٚو سُہ الفجور، یُس فجورس، فسقس منٛز، نافرمٲنی اندر آسہِ مبتلا۔ میانیو عزیزو، میانیو شفیقو، یہِ تقوی حٲصِل گژھنہٕ پتہٕ چھُ دُنیا تہٕ آخرتٕچ کامیٲبی میلان أمِس بندس تہٕ بندی۔ أمۍ سُنٛد دُنیا تہِ چھُ سپدان آباد، أمۍ سُنٛد آخرت تہِ چھُ سپدان آباد۔ ییٚلہِ سورہ آل عمران چھِ مطالعہ کران، تتہِ چھُ رۄب فرماوان، وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض۔ میانیو بندو، تُہۍ دوٗرِو اللہ تعالیٰ سٕنٛدِس مغفرتس کُن، بیٚیہِ دوٗرِو تتھ جنتس کُن، ییٚمِچ وسعت آسمان و زمیٖن کھۄتہٕ زیادٕ چھِ۔ مگر یہِ کٕہٕنٛدِ خٲطرٕ چھُ؟ أعدت للمتقين۔ یہ جو مغفرت کا وعدہ دیا جا رہا ہے، یہ جو جنت کا شوق دلایا جا رہا ہے، یہ کن کے لیے ہے؟ عام انسانوں کے لیے نہیں۔ أعدت، یہ تیار کیا گیا ہے، یہ تیار رکھ کے آپ کے لیے اور میرے لیے یہاں پہ سنایا جا رہا ہے۔ أعدت، اس کو تیار کر کے رکھا گیا ہے للمتقين، پرہیزگارن ہٕنٛدِ خٲطرٕ، متقی انسانن ہٕنٛدِ خٲطرٕ۔ سورہ اعرافس اندر، ورحمتي وسعت كل شيء، میٲنۍ رحمت چھِ پرٛٮ۪تھ کُنہِ چیٖزٕ نِش وسیع و عریض، واریاہ زیادٕ رحمت وول رۄب چھُ، یتھ رحمتس ہیٚکہِ نہٕ کانٛہہ لِمِٹِڈ کنفاین کٔرِتھ کینٛہہ۔ اللہ تعالیٰ فرمان، فسأكتبها، یہِ رحمت کٔمۍ سٕنٛدِ خٲطرٕ چھِ تھاونہٕ آمٕژ؟ للذين يتقون، یِم لوٗکھ اللہ تعالیٰ ہس کھوژوٕنۍ آسن، یِم لوٗکھ پرہیزگار آسن، یِم لوٗکھ متقی آسن، یِم لوٗکھ اللہ تعالیٰ ہس سُنٛد خوف تھاون وٲلۍ آسن، ويؤتون الزكاة، بیٚیہِ یِم اللہ تعالیٰ سٕنٛدِ خٲطرٕ پننِس مالس آسن زکوٰۃ دِنہٕ وٲلۍ۔ تُہۍ وٕچھِو وعدٕ کۭتیاہ چھِ دِنہٕ یِوان سورہ طلاقس اندر، ومن يتق الله بیٚیہِ یِم تہِ یا بیٚیہِ یُس تہِ اللہ تعالیٰ ہس کھوژوُن آسہِ، یجعل لہ من امرہ یسرا، یُس تہِ معاملہٕ، یۄس تہِ کٲم ژٕ زندگی اندر چھُکھ یژھان با عمل انٕنۍ، وعدٕ چھُ، ومن یتق اللہ یجعل لہ من امرہ یسرا، یُس تہِ اللہ تعالیٰ ہس کھوژوُن آسہِ، أمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کٲم چھُ أمۍ سٕنٛدِ خٲطرٕ سہل تہٕ آسان کران۔ ژٕ کارٕبار کر تہٕ شروٗع، ژٕ نوکر پیش آس تہٕ، ژٕ زمیٖندار آس تہٕ، ژٕ تٲجر آس تہٕ، ژٕ افسر آس تہٕ، ژٕ مُلٲزِم آس تہٕ، ژٕ مزوٗر آس تہٕ، اگر آپ لوگ برکت چاہتے ہو، اگر آپ لوگ عظمت چاہتے ہو، اگر آپ لوگ عزت چاہتے ہو، اگر آپ لوگ بڑائی چاہتے ہو، اگر آپ لوگ اللہ کے یہاں احترام والا انسان بننا چاہتے ہو، اگر آپ لوگ اللہ کے قریب جانا چاہتے ہو، فرمووُکھ، ومن یتق اللہ یجعل لہ من امرہ یسرا۔ یُس تہِ یژھان چھُ میٲنۍ کانٛہہ تہِ کٲم یۄس بہٕ کرٕ ہا جٲیز کٲم، سۄ گوٚژھ کرُن رب العالمیٖن میانہِ خٲطرٕ سہل تہٕ آسان۔ واریاہ جوان چھِ ونان، مےٚ حظ کرے بزنس شروٗع، بہٕ گوس ناکام۔ واریاہ چھِ تُجار از پریشان، اس کے لیے کوئی اور چارہ نہیں ہے۔ امہِ خٲطرٕ چھُ اکوے نسخہٕ، ؤلِو متقی بنو، پرہیزگار بنو، کم سے کری برکت پروردگار۔ یُتُے یوت نہٕ کینٛہہ، اگر ژٕ یژھان چھُکھ امنگ آل the people بہٕ گوٚژھُس آسُن آنریبل، ریسپیکٹیبل، تیٚلہِ کیٛاہ چھُ سورہ حجراتس اندر؟ ان اکرمکم عند اللہ اتقاکم، بے شک چھِ اللہ تعالیٰ ہس نِش ساروی کھۄتہٕ معزز تہٕ محترم۔ کپڑوں سے کچھ نہیں ملتا ہے، دینار اور درہم سے کچھ نہیں حاصل ہوگا، دنیاوی ٹھاٹھ باٹھ سے کچھ آپ کو اور مجھے ملنے والا نہیں ہے۔ میں یہ نہیں کہتا ہوں کہ ہمیں دنیا نہیں ہونا چاہیے، ہمیں دنیا کے لیے بھی جائز سعی اور کوشش جاری و ساری رکھنی ہے۔ رسول اللہ صلی اللہ علیہ وسلم اوس دعا منٛز ساروی کھۄتہٕ ٹوٹھ دعا، ربنا آتنا فی الدنیا حسنہ وفی الآخرۃ حسنہ وقنا عذاب النار۔ لیکن دیکھو آج کے حالات، وٕچھِو تُہۍ أزِکۍ حالات، دُنیاہَس اندر چھِ دولت حٲصِل کرنہٕ خٲطرٕ، منصب حٲصِل کرنہٕ خٲطرٕ، أکِس اکھ پتہٕ اوورٹیک حٲصِل کرنہٕ خٲطرٕ کیا کیا گل کھلائے جا رہے ہیں۔ معصوم کا قتل عام جاری و ساری ہے، معصوم مر رہے ہیں، بے گناہ مر رہے ہیں۔ انسانیت کا خون اتنا سستا نظر آ رہا ہے کہ دل بہت زیادہ رنجیدہ اور دل خراش نظر آ رہا ہے، دل those انسانیت اس وقت نظر آ رہی ہے۔ یہ کیوں؟ کیونکہ وہ چاہتے ہیں کہ میں ہی بڑا ہونا چاہیے، میں ہی سب سے اعلیٰ ہونا چاہیے، میں ہی سب سے اونچا ہونا چاہیے۔ لیکن اللہ تعالیٰ ہس نِش چھُنہٕ منصب سۭتۍ، دینار و درہمو سۭتۍ بوٚڑ کینٛہہ۔ اگر اللہ تعالیٰ ہس نِش چھُ یژھان کانٛہہ انسان بہٕ گژھٕ گژھُن بڑا پنس منٛز پیش، پھر اس کے لیے نسخہ کیا ہے؟ ان اکرمکم عند اللہ اتقاکم۔ تۄہہِ ساروی منٛز چھُ ربس نِش ساروی کھۄتہٕ بوٚڑ تہٕ ساروی کھۄتہٕ معزز تہٕ محترم سُہ یُس متقی تہٕ پرہیزگار آسہِ۔ یِہوٚے چھُ یژھان ماہ رمضان کٮ۪ن یِمن عظیٖم لمحاتن منٛز تۄہہِ نِش تہٕ مےٚ نِش۔ رب کائنات، ابھی بھی دن باقی ہے، ابھی بھی چند ایام باقی ہے، اور وہ عشرہ سایہ فگن ہونے جا رہا ہے، یتھ منٛز راتس چھِ روزان شب بیدار مسلمان مرد و مستورات۔ ربس منٛگِو، پروردگار، اللہم آت نفسی تقواها وزکها انت خیر من زکاها انت ولیها ومولاها۔ یِم زٕ دعا تھٲیِو کثرت سان جٲری۔ اللہم آت نفسی تقواها وزکها۔ اے میانیو رب، ژٕے کر میٲنِس نفسس تقوا عطا، ژٕے کر میٲنِس نفسس پاکیزگی عطا۔ انت خیر من زکاها، ژٕے چھُکھ بہتریٖن پاکیزگی عطا کرن وول۔ انت ولیها ومولاها، ژٕے چھُکھ سون کارساز، ژٕے چھُکھ سون دوست، ژٕے چھُکھ سون رفیق تہٕ شفیق۔ بیاکھ دعا تہِ تھٲیِو یاد، اللہم انی اسألک الہدی والتقی والعفاف والغنی۔ تُہۍ کٔرِو دعاہس پٮ۪ٹھ غور۔ اللہم انی، اے میانیو رب، اے میانہِ معبود برحق، اسألک، بہٕ چھُسے ژےٚ زارٕ پار کران، بہٕ چھُسے ژےٚ نِش سوال کران۔ مےٚ کیٛاہ کرکھ کٲم؟ الہدی، مےٚ کٔرزِ ہدایت عطا۔ والتقی، مےٚ کٔرزِ تقوی عطا۔ والعفاف، مےٚ کٔرزِ پاک دامنی عطا۔ والغنی، میون دل بنٲوزِ غنی، میون دُنیا کٔرزِ آباد، میون وجود کٔرزِ اسلامس سۭتۍ غنی، ایمانس سۭتۍ غنی۔ وسعت قلبی کٔرزِ مےٚ عطا، مےٚ کٔرزِ وسعت رزق تہِ عطا، مےٚ کٔرزِ وسعت فیاضی تہٕ وسعت سخاوت تہِ عطا۔ کٔرِو اللہ تعالیٰ سٕنٛز بارگاہہِ اندر بار بار زارٕ پار، پروردگارا، اسہِ تہِ لیکھ تِمن خۄش بختن اندر، یِم ژےٚ متقیٖنن اندر، پرہیزگارن اندر شامل کٔرِتھ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔